اَسہِ چھِ ہیٚچھناوان صحابہن ہُنٛد منہج۔ عبداللہ بن عباس رضی اللہ تعالیٰ عنہ ہیٚچھناوان۔ کیٛاہ ہیٚچھناوان؟ کہِ ہے، أسۍ چھِنہٕ بوزان کٲنٛسہِ ہُنٛد۔ أسۍ چھِنہٕ بوزان تٔمِس اِنسان سُنٛد یُس نہٕ أسۍ زانہونٕے۔ أسۍ چھِنہٕ بوزان سُہ یُس نہٕ اَسہِ بوٗزمُتُے آسہِ۔ یِمو زَن یِمن ایتھنٹِک علم آسہِ، لیکن تَتھ سۭتۍ سۭتۍ آسن تِم صحابہن ہٕنٛدِس منہجس لول بَرن وٲلۍ۔ أسۍ چھِ تِہُنٛدُے بوزان۔ أسۍ چھِنہٕ پرٛٮ۪تھ کٲنٛسہِ ایرے گیرے نیتھٕ کھیرے سُنٛد بوزان۔ نہ، نہ۔ تَمہِ سۭتۍ چھُ دٮ۪ماغٕے خراب گژھان۔ تَمہِ سۭتۍ چھُ شکوک شبہات نالہٕ وَلان۔ آز یہِ زَن گوٚمُت چھُ مُسلمانن۔ مُسلمانو، یِموٕے صحابہ کرام رضوان اللہ علیہم اجمعینن نِش یِم زَن تربیت لبان ٲسۍ، تابعی عظام رحمت اللہ علیہم اجمعین، تِمنٕے اندر چھُ اکھ تابعی محمد بن سیرین رحمت اللہ علیہ۔ تِم ٲسۍ فرمان، "ان هذا العلم دین"، کہِ ہے بے شک یہِ علم چھُ، یہِ چھُ دیٖن۔ "فانظروا عمن تاخذون دینکم"، وٕچھان ٲسۍزیو کہِ تُہۍ کتہِ چھِو یہِ پنُن دیٖن رٹان۔ یہِ نہٕ پرٛٮ۪تھ کٲنٛسہِ، کانٛہہ آسہِ سوشل میٖڈیاہَس پٮ۪ٹھ کھسان تہٕ تُہۍ ٲسِو تٔمۍ سُنٛد تہِ رٹان، سارنٕے ہُنٛد رٹان۔ نہ، بلکہِ ٲسۍزیو رٹان کٔمۍ سُنٛد؟ کٔمۍ سُنٛد ٲسۍزیو رٹان؟ یُس زن منہجِ سلفس سۭتۍ آسہِ تعلق تھاوان۔ وۄنۍ دٔپِو تُہۍ، یہِ چھُ ضروٗری منہجِ سلف۔ واللہ العظیم چھُس ونان، منہجِ سلف ورٲے چھیی نہٕ کامیٲبی مُمکِن۔ نیور ایور چھیی نہٕ کامیٲبی مُمکِن۔ یوٚتام نہٕ مُسلمانس، أزکِس مُسلمانس آسہِ نا منہجِ سلف، یوٚتام نہٕ أزکِس مُسلمانس آسہِ نا صحابہن ہُنٛد فہم تہٕ فراست، سُے طریٖقہٕ، تِتھے پٲٹھۍ قرآن و حدیثٕچ نصوٗص سمجھِنۍ، یِتھ پٲٹھۍ زن سمجھ، یِتھ پٲٹھۍ زن تِمن معنی کوٚر، یِتھ پٲٹھۍ زن تِمن مفہوٗم سمجھ صحابہ کرام رضوان اللہ علیہم اجمعین، تیٚلہِ ہیٚکہِ أزِچ یہِ اُمت اکھ گٔژھِتھ، نتہٕ چھُنہٕ سُہ ووٚتھمُتُے، یہِ کیٛاہ گژھِ اکھ۔